تو غنیہ، وٕچھ تا ژےٚ کورِ ہُنٛد کمال۔ وَنان اوسُکھ نا میٛٲنۍ کوٗر لَگہِ نہٕ کُنے۔ وۄنۍ وٕچھ تا ژےٚ أمۍ سُنٛد کمال۔ وٕچھ تا أمۍ کۭتیٛاہ مارکس أنۍ۔ وۄنۍ چھُ یہِ أمِس گوٚبرِس ٹٮ۪نتھُک۔ وۄنۍ گوٚژھ یہِ تہِ آسُن پاس، وۄنۍ گوٚژھ یہِ تہِ تھاوُن عزتھٕے اَسہِ۔ ہاوُن تہٕ باوُن لایق گوٚژھ أمۍ سُنٛد رِزَلٹ آسُن۔ نَتہٕ گژھِ پرٛابلِم، دَپن بٔڑ بیٚنہِ گٔیَس پاس، لۄکُٹ بوے گوٚوُکھ فیل۔ عزتھٕے ناو روزِ۔ ہُمۍ سُنٛد پاس نیرُن تہِ ناو لَگہِ پَتہٕ کُنے۔ اَمے موٗجوٗب گوٚژھ یہِ گوٚبُر تہِ آسُن پاس۔ تو سُہ تہِ کیٛاہ چھو کَم کینٛہہ پَران؟ تو سُہ چھُ واریاہ قٲبِل۔ نو سُے مِنِسٹر چھُ کلاسَس۔ تۄہہِ راتہِ وٕچھ وَنان کٕم کَتھ چھَکھ ژٕ؟ اَہنہِ مے گۄڈٕ پٮ۪ٹھَے اوس تٔمِس پٮ۪ٹھ بَروسہٕ۔ مےٚ ہاے اوس تٔمِس پٮ۪ٹھ فخر، ہمیشہِ اوسُم تٔمِس پٮ۪ٹھ فخر۔ آے مےٚ ٲسۍ نہ پَے سُہ اَنہِ یِمَن ہمساین ہِنٛدِ کھۄتہٕ زیادٕ مارکس۔ تٔمِس ہَے چھِ پَتہ میٛانہِ کورِ، تٔمِس چھِ پَتہ یِم ہمساے چھِ پَتہٕ کَتھٕ کَران ییٚلہِ مارکس آسن کَم۔ ژےٚ چھے پَے أمِس عبدالغنی یَن کۭتیٛاہ چھِ؟ أمِس ہَے چھِ 300 مارکس، میٛانہِ کورِ ہَے چھِ 400 مارکس، 403 مارکس۔ یہِ نہ حظ چھُ سہل وَنُن رۄہتہِ۔ تہٕ مےٚ نہ حظ چھُ أمِس نیٚچوِس پٮ۪ٹھ چھُے نہٕ مےٚ بَروسہٕ کینٛہہ۔ بہٕ چھُس دَپان یہِ گوٚژھ تَرُن اَپور، نَتہٕ گوٚژھُس نہٕ کوٚش ووٚش ہٮ۪تھ یُن واپَس، خۄداے کٔرِن رحم۔ أمِس پٮ۪ٹھ نہ حظ چھُے مےٚ بَروسہٕ۔ البتہ کورِ پٮ۪ٹھ اوسُے مےٚ بَروسہٕ۔ وٕچھ تہ کورِ ہُنٛد کمال۔ ژٕ چھَکھ وَنان مے کمال وٕچھ۔ اَہَن، ژےٚ چھے نیٚچوِس پٮ۪ٹھ بَروسہٕ۔ ژٕ چھَکھ دَپان میون نیٚچوٗ چھُ پَران تیُتھ۔ تہٕ میٛٲنۍ کوٗر ٲس ٹاپ کلاس گۄڈٕ پٮ۪ٹھَے۔ وٕچھ تہ آز کیٛاہ رِزَلٹ ہوونَے برونٛٹھ کَنہِ مٲلِس ماجہِ۔ تو اوہاو غنیہ، یہِ حظ چھُ گۄڈٕ ژےٚ کِژھ منٛدچھِچ کَتھ۔ ژےٚ درٛایی کوٗر پاس، ژےٚ أنِتھ نہٕ أمِس مال، مال ترٛٲوٕتھ نہٕ ژےٚ أمِس نٲنۍ۔ افسوس، افسوس۔ مےٚ ہا ترٛٲو أمِس 7,000 ہِنٛز مال نٲنۍ۔ ژھٕل تہٕ پانَس تھۄکہٕ، ژےٚ ترٛٲوٕتھ نہٕ أمِس 10 رۄپیَن مال تہِ نٲلۍ۔ ہاے، منٛدچھَکھ، منٛدچھَکھ۔ ژٕ گوٚکھ مول آسُن۔ تو اوہا، یُس یہِ گوٚبُر چھُنہ، أمِس چھُنہ تاوَن، یہِ چھا کَم دربٕدر؟ تو یہِ چھِ دربٕدر۔ وۄنۍ گوٚژھ یہِ تَرُن پاسٕے اوہا۔ مگر ہۄپٲرۍ اوسُس بہٕ بوزان، یہِ چھُ واریاہ قٲبِل۔ نہ وَلہٕ وۄنۍ نَنٮ۪س نہ ٹھوٗل تہِ، بَچہِ تہِ نَنٮ۪س یَتھ رِزَلٹَس پٮ۪ٹھ۔ وٕچھو نہ کیٛاہ آسٮ۪س۔ تو اگر أمِس ہیوٚر بۄن اوس نہ کینٛہہ، أمِس ما چھِ میٛٲنۍ پَتہ؟ یہِ ترٛاوَن بہٕ پھاسہِ، پھاسہِ ترٛاوَن، پھاسہِ۔ تۄہہِ رۄہتہِ وَننٕچ نہ چھِ ضروٗرت کِہیٖنۍ یِمَن گوٚبرٮ۪ن۔ یِمَن گوٚبرٮ۪ن نہ ٲسۍ وَنان أزکہِ پٮ۪ٹھ کِہیٖنۍ، نہ ٲسۍ کٲنٛسے گوٚبرِس وَنان۔ نَے بَروسہٕ چھُ، آز حظ چھِ گژھان شیطان زیادٕ زور یِمَن گوٚبرٮ۪ن۔ نَے ژےٚ وٕچھُتھ نہ یَوٕ ییٚتہِ ہمساے گامَس منٛز۔ تہٕ اَتے کٔر اَکہِ کورِ خۄدکٔشی۔ تہٕ کَم چھُمَے پھیران تٔمِس کورِ ہُنٛد۔ تہٕ ژَکہِ چھَس ٲسمٕژ اَکٲے کِتاب فیل، أکِس کِتابہِ پٮ۪ٹھ چھَن کٔرمٕژ خۄدکٔشی بِچارِ۔ أے خبر کیٛاہ چھُس ووٚنمُت مٲلۍ ماجی۔ أے بِچارِ گوٚمُت دٮ۪ماغ فیل، پَتہٕ کیٛاہ کَرِ ہا؟ أے ییٚلہِ یہِ دٮ۪ماغَس منٛز چھُنہ یہِ شیطان اَژان رۄہتہِ، یہِ نہ حظ چھُ پَتہٕ مانان کِہیٖنۍ تہِ، نہ حظ چھُ پَتہٕ یہِ مانان۔ اگرے اِنسان روزِ گۄڈٕ پٮ۪ٹھَے کوٗل، پانہٕ تہِ روزِ کوٗل، شُرِس تہِ تھَوِ کوٗل، دَپٮ۪س کینٛہہ چھُنہٕ پَرواے گوٚبُر، اگرے ژےٚ کینٛہہ آسی تہِ کِہیٖنۍ چھُنہٕ پَرواے۔ تیٚلہِ نہ گژھِ ہا سانہِ کٔشیٖرِ منٛز زٕہٕنۍ تہِ یِم قتل وتل۔ آز حظ چھِ أکیٛاہ ژےٚ راتھ بوٗزُم، أمۍ کورِ چھِ کٔرمٕژ خۄدکٔشی، لۄکٕٹ کوٗر ہے بِچٲر۔ تہٕ مےٚ گوٚو أنٛدرٕ کرٛٮ۪ہن مازَس خبر کیٛاہ، مےٚ دوٚپ کیٛاہ گوٚو یہِ سانہِ کٔشیٖرِ۔ تو اوہو غنیہ، تو اوہو چٲنۍ کَتھ ہو چھِ پوٚز۔ یِمن گوٚبرٮ۪ن چھُ پٮ۪وان تاونس آز کینٛہہ تہِ وَنُن۔ تو مےٚ تہِ ہا وٕچھ تٔمۍ سُنٛد فوٹو أمۍ جمشیدن اوہو۔ تو کھسوُن گۄلاب اوس، کھسوُن گۄلاب۔ تو کم رٕژ ٲسس، اوہ اوہ، زَن اوس سیوٚد جنتُک پوش۔ تۄہہِ اوہاے وَلَے، وٕچھو نا أمِس گوٚبرِس تہِ کیٛاہ نیرِ رِزَلٹ ہاے۔ تہٕ یِمن شُرٮ۪ن چھَنَے پَتہٕ یِمن لٔڑکَن پٮ۪وان پارٹی دِنۍ۔ یِم چھِنَے پارٹی ژھانٛڈان آزٕکۍ لونٛڈٕ کینٛہہ تامَتھ۔ اوہاے أمِس دِمَے بہٕ بیٚیہِ گوٚبرِس رۄپیہِ ساس زٕ ترٛےٚ ہاے۔ یہِ آے کَرنایہِ یِمن وٮ۪سَن پنٛنٮ۪ن عٲش۔ نَے تیٚلہِ کیٛاہ دِیَکھ نا پارٹی، پاسَے درٛاے۔ یہِ چھا سہل؟ وَلہٕ ییٚلہِ یہِ گوٚبُر تہِ نیرِ، أمِس تہِ ہاے دِمو پَتہٕ رۄپیہِ ساس زٕ ترٛےٚ۔ اِنشاء اللہ الرحمن آسہِ یہِ تہِ پاسٕے۔ وَلہٕ مہ ہےٚ ژٕ ٹٮ۪نشَن۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اگرے تۄہہِ سٲنۍ ویٖڈیو پسنٛد چھُ یِوان، سٲنۍ چینل ٲسِو سبسکرایب کران۔ سٲنۍ چینل چھِ کران سبسکرایب 10%، 90% چھِنہٕ سبسکرایب کران۔ یہِ ویٖڈیو چھِ وٕچھان، پتہٕ چھِنہٕ سبسکرایب کران۔ مہربٲنی کٔرِتھ ٲسۍتو سبسکرایب کران۔ اَسہِ چھِ لگان واریاہ محنت اَتھ ویٖڈیوز بناونس۔ تۄہہِ رۄپیہِ ٲسٕکھ نا لاگان کتھٕ کرنہِ؟ ٲسٕکھ نا دپان، ییٚلہِ چٲنۍ کوٗر نیرِ پاس، استانن ترٛاوٕ بہٕ نیاز، استانن گژھٕ بہٕ دچھِ، ییٚلہِ سۄ پاس نیرِ۔ وٕچھ تۄہہِ وۄنۍ کُس عزت تھوٚو تٔمِس؟ نتہٕ سُہ چون بوے شہر ترٛووُہن نا پرنہِ۔ بیٚیہِ اوس صُبحن نیران 5 بجہِ، 6 بجہِ اوس نیران ٹیوٗشن کرنہِ۔ ہتے اہنۍ، سُہ اوس نیران ییٚتہِ ٹیوٗشن، ہُتہِ اوسمُت خبر کتہِ دربٕدرۍ آسان۔ وٕچھ تا سٲنۍ کوٗر بِچٲر، صُبحن ٲس نیران 10 بجہِ سکوٗل، 4 بجہِ ٲس واتان پنُن گرٕ۔ بیٚیہِ ٲس گرِ کران سٲرٕے کٲم یِہوٚے۔ وٕچھ تا وۄنۍ کۭتیٛاہ مارکہٕ چھِس، 430 مارکہٕ چھِکھ۔ بیٚیہِ ٲسٕکھ دپان، یہِ نیرِ نہٕ پاسٕے۔ وٕچھ تۄہہِ وۄنۍ، ادے سُہ چون بوے۔ ژٕ ٲسٕکھ تھٮ۪کناوان فٔسٹ پُزیشَن، فٔسٹ پُزیشَن۔ مےٚ ہاے وٕچھ وۄنۍ تٔمۍ کۄس فٔسٹ پُزیشَن أنۍ۔ پٮ۪نسَل کوٚش تامَے دیُتہَس واپسٕے۔ ژھٕنۍ وۄنۍ پٮ۪نسَل کوٚشِس بَلاے، تٔمِس ہاے أنِکھ پرٛٮ۪کٹِکَل تہِ۔ پرٛٮ۪کٹِکَل تِہُنٛد اوس سہلٕے، ییٚتٮ۪ن سُہ بیٚہوان اوس، سُہ بٮ۪نٛچ تہِ سوٗزُکھ تٔمِس یوٗرۍ، دوٚپہَس، یُتھ بٮ۪نٛچ گوٚژھ نہٕ ییٚتہِ آسُن کینٛہہ۔ تہٕ مِمی، گوٚوُے کیٛاہ ژےٚ؟ ژےٚ کٔمۍ چھُے ووٚنمُت میون بوے چھُ فیل؟ اَہنہِ، میٲنِس بٲیِس ہے چھِ 450 مارکس۔ 450 نہ، تٔمِس ہے چھِ 456 مارکس۔ وۄنۍ ہے چھے ژےٚ بہٕ دَپان 450۔ مِمی، ژےٚ کٔمۍ چھُے دوٚپمُت سُہ چھُ فیل؟ ژٕ آیَکھ مےٚ اورٕ وۄنۍ پامہٕ دِوان دِوان۔ اَہن، بہٕ اوسُس یَژھان یہِ جان تہِ گٔژھ آسٕنۍ پاس، یہِ میون بوے تہِ گٔژھ آسٕنۍ پاس۔ اَہنہِ، ژٕ آیَکھ اورٕ، ژےٚ لوگُتھ وَنُن بوے چون چھُ فیل، بوے چون چھُ فیل۔ مےٚ کَتہِ گژھِ أنٛدٕرۍ کِنۍ برداش؟ تٔمِس ہے 450 مارکس چھِ آمٕتۍ۔ تِہِنٛدِس پوٗرِس منٛز ہے چھِ تٔمسٕے یوت ساروٕے کھۄتہٕ زیادٕ مارکس آمٕتۍ۔ ژٕ وَن تہٕ مےٚ، سُہ چھُے ژےٚ فیل۔ کیٛاہ گوٚوُس، کیٛاہ گوٚوُس، کیٛاہ گوٚو؟ مِمی جی، مےٚ نَے اوس تۄہہِ پٮ۪ٹھ یہِ بَروسہٕ۔ تۄہہِ تھاو تۄہہِ وۄنۍ رۄپیہِ، اَسہِ حظ چھِ پَتہٕے۔ زَن نہ وٕچھ مےٚ تٔمۍ سُنٛد رِزَلٹ، مےٚ وٕچھ یِمو پنٛنیو أچھو، یِمو پنٛنیو لالو دۄیو سۭتۍ۔ کیٛاہ چھَکھ ژٕ وَنان؟ مےٚ چھِ 450 مارکس تۄہہِ اَہَنہِ، مےٚ پَتہٕے۔ تٔمۍ سۭتۍ چھُکھ سوٗزمُت سورُے کینٛہہ واپَس۔ تٔمۍ سۭتۍ چھُکھ سُہ مَلدار رَف تہِ سوٗزمُت یور۔ ژٕ دَپ تہٕ تٔمِس چھِ 450 واپَس۔ یہِ چھَکھ نہ وَنان، یہِ ووٚژھُے نہ وۄنۍ سورُے عزت اَسہِ نِش۔ ہتے ناے مِمی جی، تٔمِس ہے چھِ 456 مارکس۔ ژےٚ چھے گٔمٕژ کینٛہہ تامَتھ غلط فہمی، تۄہہِ ہے چھُو وٕچھمُت خبر کٔمۍ سُنٛد رِزَلٹ مِمی جی۔ اَہنہِ نَے تٔمۍ مےٚ فون کوٚر وٕنۍ، دوٚپُن، "بیٚنہِ جانہ، مےٚ حظ چھِ 456 مارکس۔" تہٕ بہٕ تیٖژ خۄش گٔیَس۔ مےٚ چھُ تٔمِس گژھُن پگاہ مُبارکَس تہِ۔ ژٕ کیٛاہ وَنان مےٚ سُہ چھُ فیل ہُہ تہٕ یہِ؟ مےٚ حظ چھُ گژھُن تٔمِس پگاہ مُبارکَس۔ تِمو ہے دوٚپ، دوٚپُکھ، "ژٕ ییٖزِ أزۍ۔" مےٚ ہے دوٚپُکھ، "وۄنۍ یِمہٕ بہٕ پگہٕے، مےٚ ترٛایَن نہٕ آز کینٛہہ، اَسہِ چھِ کٲم یَتھ گَرَس منٛز آسان۔ اَمے موٗجوٗب حظ چھُ مےٚ وۄنۍ پگہٕے گژھُن۔" تۄہہِ تُلِو، اَسہِ حظ چھِ پَتہٕے۔ تیٚلہِ ٲسۍ مےٚ یِمَن لالَن پیٚمٕژ کَژھ تٮ۪مبَر ہاے، ژٕ لٲجِتھ وۄنۍ اَتٮ۪ن نخرٕ کَرٕنۍ زیادَے۔ تۄہہِ تُلہِ، یہِ دٔزٕکھ نہٕ أنٛدرٕ۔ وۄنۍ چھَکھ دَپان أنٛدٕرۍ کِنۍ بہٕ کِتھ پٲٹھۍ وَنہٕ ییٚمِس یِم ٹَر، کِتھ پٲٹھۍ وَنَس یِم دُبلہٕ۔ تۄہہِ تُلہِ، تُلہِ، اَسہِ حظ چھِ پَتہٕے۔ وۄنۍ وٕچھ نا بہٕ تٔمِس کۭتیٛاہ نمبر چھِ۔ تو درویشا، ژھٕن ژٕ سٲرسٕے بلاے۔ تو أمِس میانہِ گرل فرینڈو چھُ آمٕتۍ گُتلٮ۪ن منٛز، أمِس چھُ بۄہرٮ۪ن منٛز آمٕتۍ مارکس۔ کیٛاہ کر سا؟ تو ژےٚ وٕچھ تو أمۍ سٕنٛدۍ مارکس۔ نو، أمِس چھِ 460 مارکس آمٕتۍ۔ تو یہِ ٲس مےٚ آسان دۄہس راتس فون کران، مےٚ ناو چھُ یِوان سمجھٕے۔ یُتھُے یہِ ایٚگزام ووت، مےٚ دوٚپ، أمۍ کیٛازِ دوٚپ، مےٚ گوٚو یہِ فون خراب، سُہ گوٚو مےٚ یِتھ پٲٹھۍ آبس۔ مےٚ ما چھِ پَے آسان، بہٕ اوسُس دۄہ راتھ فٲطر آسان أمۍ سٕنٛدِس گرس نیٚبرٕ کنہِ۔ مےٚ ما چھِ پتہ، یہِ ہا چھُ أنٛدٕرۍ کِنۍ ٲسمٕژ پران۔ أمۍ چھِ أنۍمٕتۍ بۄہرٮ۪ن ہٕنٛدۍ نمبر، کیٛاہ گوٚم، کیٛاہ گوٚم؟ أمۍ تھوٚوُس بہٕ بے خبرٕے، أمۍ تھٲو نہٕ پتہٕے کُنِچ، کیٛاہ کر ژٕ؟ 460 مارکس چھِ أمِس، یہِ گوٚو نار۔ نہ، مےٚ چھِ پانس 260 مارکس، بہٕ چھُس لٔمۍ لٔمۍ توٚرمُت اپور کُنتھ۔ تو گتیا، ژٕ ہا اوسُکھ گۄڈٕ پٮ۪ٹھَے گوٚد۔ گۄڈٕ پٮ۪ٹھَے کیٛاہ چھُکھ اوسمُت ژٕ گوٚد؟ ژٕ چھُکھ اوسمُت بچپن پٮ۪ٹھَے گوٚد۔ ژٕ وَن تہٕ مےٚ، ژےٚ کۭتۍ لَٹہِ وَنیٛاوٕے مےٚ، نصیحت کریٛاے مےٚ۔ مےٚ دَپیٛاوٕے، مو گژھ یِمَن لٔڑکِیَن کُن، مو گژھ یِمَن لٔڑکِیَن کُن۔ اَہَن، آز وٕچھ میٛٲنۍ مارکس، پَتہٕ وٕچھ پَنٕنۍ۔ مےٚ ہاو چھِ 450 مارکس، ژےٚ چھی 260 مارکس، بیٚیہِ چھُکھ گوٚمُت لٔمۍ لٔمۍ پاس۔ ہۄتھ چھی ہے دِتمٕتۍ سٹیچوٗ نمبر۔ اگر نہٕ ژےٚ سٹیچوٗ نمبر تہِ دِتیٛاے ہے، اہن، ژٕ وَن مےٚ پانے، ژٕ کُس بُتھ ہاے ہَکھ مٲلِس؟ اہن، ژٕ چھُکھ گژھان ژور ٹیوٗشن چھُکھ ژٕ کران دۄہس منٛز، ژٕ کُس بُتھ ہاے ہَکھ مٲلِس؟ دَپہِ ہَس، "ہو مولا، بہٕ ہاو گوٚو سے فیل۔" تَلہ وَن، سُہ مول چونَے موٚزوٗرۍ کٔرۍ کٔرۍ یِم پھیٚکۍ والان، تیٚلہِ تہِ چھُ یَتھ ژٕ پھیران آسان لٔڑکِیَن سۭتۍ، ژٕ چھُکھ یِم پونٛسہٕ کران لٔڑکِیَن پٮ۪ٹھ خرٕچ۔ چون مول چھُ زینان تِم موٚزوٗرۍ کٔرۍ کٔرۍ۔ تَلہ، ژےٚ چھی نہ تٔمِس مٲلۍ سُنٛد عار تہٕ اِنصافا یِوان کِہیٖنۍ۔ ہو، یہِ ہاو چھی گۄناہ گتیا۔ کر تٔمۍ سٕنٛدِس مٲلۍ سٕنٛدٮ۪ن پونٛسَن قدٕر۔ ژےٚ ہاو کری پگاہ خۄداے قدٕر۔ اگر نہٕ ژٕ تٔمۍ سٕنٛدٮ۪ن پونٛسَن قدٕر کرکھ، ژٕ ہاو گژھکھ برباد۔ یہِ ہاو تھوٚوُے مےٚ کتھ ؤنِتھ، لگیو ؤنِتھ گتہِ۔ یہِ کر کٲم، لٔڑکی مسلہٕ ترٛاو، أتنٕے ژھٕنہِ دٲرِتھ۔ نتہٕ روزکھ نہٕ کُنہِ لایق۔ تو درویشا، وٕچھِ، آز ؤنِتھ بیالہِ منٛز کتھ، چٲنۍ کتھ ہو چھِ حقیٖقت۔ پٔزیو کٔرٕے مےٚ یہِ پنٕنۍ زندگی خراب، بیٚیہِ دِتۍ مےٚ تٔمِس تیٖتۍ پونٛسہٕ، کیٛاہ وَنَے ژےٚ بہٕ۔ تو پرٛٮ۪تھ دۄہ اوسُس بہٕ نِوان تِم ایپل فون تٔمِس، ایپل فون۔ تٔمۍ نہ تھٲو مگر میٲنۍ قدرٕے، کیٛاہ گوٚم، کیٛاہ گوٚم۔ لاسٹَس ہو ہووُن ژونٛگ، ژونٛگ ہو ہووُن لاسٹَس۔ لاسٹَس ٲسِس 400 260 مارکس، مےٚ ٲسیو 260ے۔ کیٛاہ گوٚم، کیٛاہ گوٚم؟ نو، یے گوٚو ظُلُم۔ لٔمۍ لٔمۍ توٚرُس بہٕ اَپور کُن، گرِ تہِ تھۄکھا تھۄکھا، نیٚبرٕ تہِ تھۄکھا تھۄکھا، رِشتہٕ دارن نِش تہِ تھۄکھا تھۄکھا۔ دَپان، نو، ژےٚ یُتھ قٲبِل اوسُکھ، ژےٚ کیٛاہ دٔلیٖل گٔیی؟ اَہنہٕ، بہٕ اوسُس گرِ نیران ٹیوٗشن، تَتہِ اوسُس تٔمۍ سٕنٛدِس گرس آسان نیٚبرٕ کنہِ پرٛاران، یہِ کر نیرِ نیٚبر کُنتھ تہٕ بہٕ کرٕ وٕچھن۔ آ، وۄنۍ کیٛاہ کرٕہاو، یہِ چھُ عشقہٕ تاوان تہِ وُچاپ آسان۔ تو یی ما چھُو تۄہہِ خیالٕے روزان؟ عشقہٕ تاونس پتہٕ پتہٕ چھِو تُہۍ ژھٕنان یہِ پنٕنۍ زندگی تہِ خراب کٔرِتھ۔ تو تُہۍ شُرٮ۪و چھُو لگان امے یِمن نشن کُن۔ أسۍ جوانو کٔرِوٕ تۄہہِ خستہٕ ہو کٔرِوٕ أسۍ جوان تۄہہِ۔ تُہۍ لٔگوٕ نشن کُن، یوٗت کال أسۍ جوان تہِ لٲگوٕ نشن کُن۔ پتہٕ ما چھُ روزان آب تاب؟ دپان ییٚلہِ اکھ یار چیٚیہِ، بیٛاکھ یار چھُ پتہٕ گژھان مجبوٗر سُہ نشہٕ کرنہٕ خٲطرٕ۔ امے موٗجوٗب ٲسے ژےٚ بہٕ دپان، یہِ لڑکی قٕصہٕ ترٛاو۔ اگرے پگاہ تٔمۍ دھوکہٕ دیُتُے، تو ژٕ بنکھ تیوٗت بوٚڑ، تیوٗت بوٚڑ بنکھ، خداے کٔرِنہٕ رحم۔ ژٕ مو کر اتھ لڑکی کارس کُن۔ بہٕ نا چھُس یژھان میون دوست گوٚژھ پگاہ گُمرٲہی منٛز گژھُن۔ ژٕ کر کٲم، ژٕ یہِ وٕنکٮ۪ن واپس پننِس دیٖن تہٕ دُنیاہس منٛز۔ یہِ وٕنکٮ۪ن واپس، بہٕ آسے گتہِ پوٚز ونان۔ تو اہنہٕ درویشہ، چٲنۍ کتھ ہا لٔجِم آز دِلس۔ آز ہا لٔجِم گۄڈنِکہِ لٹہِ چٲنۍ کتھ دِلس۔ وۄنۍ چھُ ژےٚ ہا ؤنِتھ آز پٔزی حقیٖقت کتھ۔ حقیٖقت کتھ ہا ؤنِتھ ژےٚ آز۔ پٔزی ہو چھِ أسۍ پتہٕ غلط کامٮ۪ن کُن رڑو، نہ کُنہِ نٮ۪مازِ سجدہ، نہ کینٛہہ۔ اَسہِ نا خۄدا یادٕے۔ خۄداے چھُ اَسہِ تیٚلہِ پٮ۪وان یاد، ییٚلہِ اَسہِ کینٛہہ مُشکِلات آسان۔ اَدٕ ہا چھُ پٮ۪وان خۄدا یاد، تیُتھ کال کَتہِ اَسہِ خۄداے آسان یاد؟ اَصلی گوٚژھ یِمَن غلط کامٮ۪ن نِش نیرُن نٮ۪بَر اِنسان۔ اگر کٲنٛسہِ غلطی تہِ آسہِ گٔمٕژ، خۄداے چھُ رحم کَرَن وول۔ ہڑو، توبہٕ ییٚلہِ سُہ کَرِ، تٔمِس گژھن سٲری گۄناہ معاف۔ یہِ حظ چھُ قرآن تہِ وَنان، تٔمِس گژھن سٲری گۄناہ معاف۔ کٔرِن توبہٕ۔ مگر أسۍ نہ حظ چھِ ہڑو، یوٗت کٔرِتھ نہ حظ چھِ أسۍ تیٚلہِ تہِ کَران توبہٕ۔ أزکہِ پٮ۪ٹھ ہڑو، یہِ ہا گوٚو درویشا ژےٚ سۭتۍ، یہِ گوٚو ژےٚ سۭتۍ وعدٕ۔ أزکہِ پٮ۪ٹھ نہ کَرٕ وۄنۍ غلط کٲم کِہیٖنۍ۔ أزکہِ پٮ۪ٹھ پَر پانٛژھ ٹایم نٮ۪ماز۔ بیٚیہِ یہِ خۄداے چھُ فرماوان، تٔمۍ سُنٛد رسوٗل صلی اللہ علیہ وسلم یہِ فرماوان چھُنہ، تٔتھۍ پٮ۪ٹھ کَرٕ وۄنۍ أزکہِ پٮ۪ٹھ عمل۔ تو ہاو، نیر کر کٲم، منٛگہٕ خۄدایَس وٕنکٮ۪ن معٲفی، دَپُس، میٛانہِ خۄدایا، مےٚ گٔیی غلطی اَکھ۔ ہڑو، معٲفی منٛگُس، اوٚش ترٛاو تٔمِس برونٛٹھ کَنہِ، کَری ما معاف۔ گتیا، یہِ چھے وٕنکٮ۪ن وَنان، پَتہٕ پَشتایَکھ پَگاہ۔ نیر گوٚو پانَس گَرٕ۔